کیٛاہ گوٚبریو، وۄنۍ چھُکھ ہُہ ٹھیٖکھٕے؟ مے بوٗز گرِ ژٕ چھُکھ سکوٗل پٮ۪ٹھ یِتھٕے بٮ۪مار گوٚمُت۔ وۄنۍ وَنیو مےٚ ڈاکٹر صٲبَس أمِس کیٛاہ گوٚو۔ أمۍ دوٚپ، دوٚپُن، أمۍ چھِ کَمِچ تام پریشٲنی رٔٹمٕژ۔ نہ میٲنۍ دٔرٕے چھے، مےٚ وَن، ژےٚ کَمِچ پریشٲنی چھَتھ رٔٹمٕژ؟ دادا جی، بہٕ کیٛاہ وَنَے ژےٚ، مےٚ کیٛاہ پریشٲنی چھِ؟ یۄس مےٚ پریشٲنی چھِ، تٔمۍ چھِ مےٚ وٲنِج ترٛٲومٕژ ژٔٹِتھ۔ نو، مےٚ تہِ گژھ ؤنتھٕے، ییٖژ کۄس پریشٲنی چھَتھ ژےٚ ییٖژِ لۄکچہِ وُمرِ منٛز رٔٹمٕژ؟ نو دادا جی، یِتھ پٲٹھۍ ژٕ سُلے وۄتھان چھُکھ، اَتہِ چھُکھ اَتھٕ بُتھ چھَلان، نٮ۪مازِ سجدٕ پَران، قرآنِ مجیٖدَس تِلاوت کَران۔ بہٕ تہِ زَن کَرٕ ہا، مےٚ ییٚلہِ نہٕ سکوٗل والیو تیوٗت موقعے دیُت یِم کامہِ کَرنَس کِس۔ نو، تِمو کیٛاہ کوٚرُے ژےٚ یوٗت کہِ ژےٚ چھُے نہٕ ٹایمٕے وۄنۍ یِوان؟ دادا جی، بہٕ چھُس وُنہِ UKG پران۔ مےٚ چھکھ 13 کِتاب تھٲمژٕ۔ تِمن 13 کِتابن چھِ آسان 13 13، 26 پیج۔ بیگس منٛز چھِ آسان اکھ 13 کِتاب، یہِ چھِ آسان 13 کاپی۔ سُہ چھُ تیوٗتاہ گوٚب گژھان، بہٕ چھُس نہٕ ہٮ۪کان پتہٕ پکنٲیِتھ تہِ۔ صُبحٲے 7 بجہِ چھِ سکوٗل گٲڑۍ ہارن کران تہٕ شام چہِ 7 بجہِ بٲگۍ چھِ واپس ترٛاوان۔ پتہٕ چھُ 7 بجہِ پٮ۪ٹھ کُنُے پیج لیکھان لیکھان رٲژ ہٕنٛز 11 بجن۔ بتہٕ تہِ چھُ گژھان مٔشتٕے کھیوٚن۔ وُنہِ چھُ آسان صُبحٲے پوٗرٕ یاد کرنَے تہٕ گٲڑۍ چھِ یِوان تہٕ کران چھِ ہارن تہٕ بہٕ چھُس وۄتھان تہٕ نیران۔ وۄنۍ وَن تہٕ ژٕے، بہٕ کر پَرٕ نٮ۪مازِ سجدٕ، بہٕ کر کرٕ قرآنِ مجیٖدس تِلاوت تہٕ بہٕ کر گِنٛدٕ؟ یہِ چھِ دَپان سکوٗل وٲلۍ دۄہَے نٮ۪مازِ سجدٕ پوٚروَکھ گرِ۔ ییٚلہِ نہٕ تۄہہِ ٹایمٕے دیُتوٕ، أسۍ کَپٲرۍ پَرو؟ اَمہِ پَرنٕکۍ زیادٕ لوڈ کہِ وجہ سۭتۍ چھِ اَسہِ یِم دیٖنچٮ۪ن کامٮ۪ن نِش دوٗر تھاوان۔ یِہوٚے پریشٲنی چھِ مےٚ، ییٚلہِ نہٕ یِم أزِکۍ شُرۍ آزٕ دیٖنَس کُن لَگن، پَتہٕ کَر لَگن؟ نو گوٚبریا، یہِ چھِ پٔزۍ پٲٹھۍ پریشٲنی ہٕنٛز کَتھ۔ یِہوٚے وجہ چھُ، وۄنۍ گٔے مےٚ یِمَن سکوٗلَن ہٕنٛز تہِ نفرت۔ اَمہِ نفرت ہِنٛدِ وجہ سۭتۍ بَنیووُس وۄنۍ بہٕ شٲعر تہِ۔ دادا جی، مےٚ چھُ اَتھ مُتعلِق لیوٗکھمُت کینٛہہ، ژٕ بوزکھا؟ اہنہٕ گوٚبریا، بوزناو۔ لب پہ آتی ہے دعا بن کے تمنا میری، جان اسکول سے چھٹ جائے ہو خدایا میری۔ دن نکلتے ہی کلاسوں میں اندھیرا ہو جائے، اور اندھیرے میں ہر ایک بچہ سکون سے سو جائے۔ ہر کسی کھیل سے ہو مجھ کو محبت یا رب، اور نہ دیکھوں کبھی سکولوں کی صورت یا رب۔ میرے اللہ، پڑھائی سے بچانا مجھ کو، راہ کھیل کی ہو اسی کھیل پہ چلانا مجھ کو۔ لب پہ آتی ہے دعا بن کے تمنا میری، جان اسکول سے چھٹ جائے ہو خدایا میری۔ اگر تۄہہِ واقعی باسیووٕ یا سوسایٹی منٛز چھِ یہِ پرابلم، تیٚلہِ کٔرِو یہِ ویٖڈیو لایک، بیٚیہِ کٔرِو یہِ ویٖڈیو شِیر۔ أمِس گوٚو گوٚبرِس سبسکرایب وَنُن مٔشتٕے۔ وۄنۍ وٕچھِو مےٚ بٕڈٕ مۄہنِیَس کُنُے، سبسکرایب کٔرۍزیو چینل ضروٗری۔ ضروٗر، ضروٗر دادا جی۔